Stock market, share market, bit coin یا یِتھے کٔنۍ ڈرٛیٖم الیون یا باقٕے یِتھۍ یِم آن لاین پلیٹ فارم چھِ، یِمن پٮ۪ٹھ یُس أسۍ یہِ ٹریڈنگ وغیرہ کران چھِ، یا ڈرٛیٖم الیونس پٮ۪ٹھ یُس أسۍ ٹیٖم وغیرہ لگاوان چھِ، یا بِٹ کوینس پٮ۪ٹھ گِنٛدان چھِ، یا بدل کانٛہہ پلیٹ فارم اَسہِ چھِ، اَتھ پٮ۪ٹھ أسۍ گِنٛدان چھِ، آیا اسلامس منٛز چھا اتھ جوٲزیت کہِ أسۍ ہٮ۪کو یہِ گِنٛدِتھ کِنہٕ کِہیٖنۍ تہِ؟ ؤلِو أزکِس یَتھ درسس منٛز زانو یِم کینٛہہ کتھٕ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ سوال یُس زن اکثر تہٕ بیشتر جوان اسہِ تام واتناوان چھُ کہِ از حض چھُ شیئر مارکیٹ چلان سٲنِس سماجس منٛز، کیازِ آن لاین کارخانہٕ چھُ، وۄنۍ لوٚگ سورُے کار آن لاین گژھنہِ۔ شیئر مارکیٹ حض چھُ چلان یا سٹاک مارکیٹ چھُ چلان یا یِتھے کٔنٮ۪تھ باقٕے پلیٹ فارم، ڈرٛیٖم الیون یا باقٕے وغیرہ چھُ، یِمن مُتعلِق کیٛاہ چھُ سانٮ۪ن مراجع کرامن ہُنٛد نظریہ؟ یہِ نظریہ دِمو أسۍ أزکِس یَتھ درسس منٛز انشاءاللہ۔ کوٗشِش کرو کہِ سٲنۍ جوان سمجھن یہِ چیٖز کیٛاہ چھُ۔ گۄڈٕنٮ۪تھ کرو أسۍ قاعدٕ کُلی اَتھ مُتعلِق یوٗز۔ قاعدٕ کُلی چھِ وَنان، اگر اسلٲمی مُلک آسہِ، تَتھ منٛز چھُ جٲیِز، چاہے سٹاک مارکیٹ آسہِ، شیئر مارکیٹ آسہِ، خٲلی یِمن دۄن ہٕنٛز کَتھ چھُس کران۔ ولی اگر غیر اسلٲمی مُلک آسہِ، اَتھ منٛز چھُنہٕ جٲیِز یہِ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ چھُنہٕ جٲیِز، یہِ تارو أسۍ کینٛژھو نُقطو سۭتۍ فِکرِ۔ یَتھ منٛز گۄڈٕنِچ کَتھ چھِ اَسہِ یہِ فِکرِ تارٕنۍ کہِ یُس أسۍ سٹاک مارکیٹ یا شیئر مارکیٹس منٛز کران چھِ، اَتھ منٛز چھِ أسۍ ہیوٚن دیُن کران، یعنی کینٛہہ چیٖز چھِ ہٮ۪وان، کینٛہہ چیٖز چھِ کٕنان۔ تہٕ پرٛٮ۪تھ کُنہِ یُس یہِ خریٖد و فروخت چھُ آسان، اَتھ منٛز چھِ کینٛہہ قوانیٖن اَسہِ اسلامن سٲنۍ تھٲومٕتۍ۔ اگر اسلٲمی مُلک آسہِ، اسلٲمی مُلکس منٛز یی یِمن قوانیٖنن ہٕنٛز رعایت کرنہٕ، اَمہِ پتہٕ یی سٹاک مارکیٹ یا شیئر مارکیٹ چلاونہٕ۔ وۄنۍ اگر اسلٲمی مُلک آسہِ نہٕ کِہیٖنۍ، غیر اسلٲمی مُلک آسہِ، تتھ منٛز چھُنہٕ أمِس چانٮ۪ن یِمن قوانیٖنن سۭتۍ کٲم کٕہٕنۍ تہِ نہٕ۔ تٔمِس یہِ خۄش کرِ، تِم قوانیٖن کرِ اتھ خٲطرٕ مُشخص تہٕ تۄہہِ برونٛہہ کُنتھ واتناوِ۔ یہِ چھُ اکھ وجہ، ییٚمہِ کہِ وجہ سۭتۍ یہِ غیر اسلٲمی مُلکس منٛز جٲیِز چھُنہٕ کِہیٖنۍ تہِ۔ دوٚیِم چیٖز، کیٛاہ پتہ یُس ژٕ یہِ کٲم کران چھُکھ، یہِ آسہِ بٕتھِ حرام کامہِ سۭتۍ گژھان، یہِ آسہِ بٕتھِ سوٗدس پٮ۪ٹھ کٲم پکان۔ اگر سوٗد آسہِ، رِبا خوری آسہِ، یہِ چھُ حرام۔ اگر شراب آسہِ یا بدل کانٛہہ سُہ چیٖز یُس ہیوٚن کٕنُن حرام آسہِ، اتھ پٮ۪ٹھ آسہِ بٕتھِ خرٕچ گژھان۔ امہِ موٗجوٗب اگر اسلٲمی مُلک آسہِ، تتہِ یی یِمن چیٖزن ہٕنٛز رعایت کرنہٕ، ولی غیر اسلٲمی مُلکس منٛز چھُنہٕ یِوان یِمن چیٖزن ہٕنٛز رعایت کرنہٕ کِہیٖنۍ تہِ۔ گوٚو، یہِ چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ یِہوٚے کہِ اَسہِ چھَنہٕ یہِ پتہ آسان کِہیٖنۍ، بٕتھِ یَتھ خٲطرٕ یہِ پونٛسہٕ خرٕچ گژھان چھُ، سُہ کَتھ خٲطرٕ؟ بہٕ چھُس یورٕ پونٛسہٕ دِوان، بٕتھِ کَتھ خٲطرٕ چھُ یہِ خرٕچ گژھان، سُہ چھُنہٕ مےٚ پتہ آسان۔ کیٛاہ پتہ یہِ آسہِ سوٗدَس پٮ۪ٹھ خرٕچ گژھان، کیٛاہ پتہ یہِ آسہِ شرابَس پٮ۪ٹھ خرٕچ گژھان، کیٛاہ پتہ یہِ آسہِ بدلِس کُنہِ چیٖزَس پٮ۪ٹھ خرٕچ گژھان، یُس ہیوٚن کٕنُن حرام آسہِ۔ اَسہِ چھُنہٕ یہِ چیٖز پتہ آسان کِہیٖنۍ۔ اَمہِ موٗجوٗب چھُ جان تہٕ بہتر غیر اسلٲمی مُلکَس منٛز یِمو چیٖزو نِش پتھ روزُن۔ وۄنۍ چھِ اَسہِ نظر یہِ زانُن، سٲنۍ مراجع کرام کیٛاہ چھِ اَتھ پٮ۪ٹھ نظریہ دِوان۔ اَسہِ چھِ چاہے مراجع آیت اللہ العظمیٰ امام خامنہ ای ٲسۍتن، چاہے آیت اللہ العظمیٰ امام سیستانی ٲسۍتن، دُشوٕنی ہٕنٛز نظریہ وَنو۔ دُشوٕنی ہُنٛد نظریہ چھُ کہِ اگر اسلٲمی مُلک آسہِ تہٕ اَتہِ آسہِ یِمن قوانیٖنن ہٕنٛز، یِم خرید و فروخت، ہٮ۪نس تہٕ کٕنس منٛز آسن یِم قانوٗن آسن، تِمن ہٕنٛز رعایت آسہِ گژھان اسلٲمی مُلکس منٛز، تیٚلہِ چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ۔ ولی غیر اسلٲمی مُلکس منٛز چھُنہٕ جواز، چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ ولی یِم چھِ اکھ شرط اَسہِ مُشخص کران، یِم چھِ فرماوان کہِ اگر غیر اسلٲمی مُلکس منٛز وۄنۍ آسہِ یہِ، چاہے سٹاک مارکیٹ آسہِ یا شیئر مارکیٹ آسہِ، غیر اسلٲمی مُلکس منٛز آسہِ، ولی ژےٚ چھُے یہِ پننہِ جایہِ پوٗرٕ یقیٖن، ژےٚ چھُے پننہِ جایہِ یہِ پوٗرٕ اعتماد کہِ یتھ چیٖزس پٮ۪ٹھ بہٕ یہِ پونٛسہٕ لاگان چھُس، یہِ چھُ قوانیٖنِ اسلامیَن تحت گژھان۔ اتھ منٛز چھُنہٕ کانٛہہ حرام کٲم لبنہٕ یِوان کِہیٖنۍ تہِ نہٕ، اتھ منٛز چھُنہٕ سوٗد خوری کِہیٖنۍ تہِ نہٕ، اتھ منٛز چھُنہٕ شراب ہٮ۪نہٕ کٕننہٕ یِوان کِہیٖنۍ یا بدل کانٛہہ حرام چیٖز چھُنہٕ اتھ منٛز ہٮ۪نہٕ کٕننہٕ یِوان کِہیٖنۍ تہِ نہٕ۔ اتھ صوٗرتس منٛز ییٚلہِ ژےٚ پوٗرٕ یقیٖن چھُے کہِ بٕتھِ یتھ پٮ۪ٹھ یہِ کٲم خرٕچ گژھان چھِ، سُہ چھُنہٕ حرامس منٛز کِہیٖنۍ تہِ نہٕ، اتنسن چھُے ژےٚ جوازیت کہِ ژٕ ہٮ۪ککھ یہِ کٲم انجام دِتھ۔ اما کُلن چھِ ونان کہِ غیر اسلامی مُلکس منٛز چھِنہٕ یِوان یِمن قوانیٖنن ہٕنٛز رعایت کرنہٕ کِہیٖنۍ، امہِ موٗجوٗب چھِنہٕ جٲیِز گِنٛدُن کِہیٖنۍ تہِ نہٕ۔ ولی اگر ژےٚ پوٗرٕ اعتماد ٲسی، بہٕ یتھ پٮ۪ٹھ یہِ خرٕچ کران چھُس، اتھ منٛز چھُنہٕ سوٗد بٕتھِ یِوان کِہیٖنۍ تہِ نہٕ، بہٕ یتھ پٮ۪ٹھ یہِ خرٕچ کران چھُس، اتھ پٮ۪ٹھ چھُنہٕ حرام کانٛہہ کٲم یِوان انجام دِنہٕ کِہیٖنۍ تہِ نہٕ، اتھ پٮ۪ٹھ چھُنہٕ شراب یِوان کٕننہٕ یا ہٮ۪نہٕ کِہیٖنۍ تہِ نہٕ، اتھ پٮ۪ٹھ چھُنہٕ مثلاً تِم چیٖز یِم حرامس منٛز استعمال چھِ گژھان، تِم چھِنہٕ یِوان اتھ منٛز کِہیٖنۍ تہِ نہٕ، اتھ چھُنہٕ اشکال کِہیٖنۍ تہِ۔ اما امہِ علاوٕ یِم أسۍ وٕچھان چھِ، بِٹ کوین یا ڈرٛیٖم الیون یا بیٚیہِ کانٛہہ پلیٹ فارم، یِم زن اسہِ نِش وٕنکیٚنس مثلِ ڈرٛیٖم الیون یا بِٹ کوین چھِ، یِم چھِ سٲری حرام گِنٛدٕنۍ۔ خٲلی سٹاک مارکیٹ یا شیئر مارکیٹ یُس اسہِ نِش چھِ، اتھ مُتعلِق چھُ یہِ چیٖز یُس اسہِ ہیوٚر کُنتھ بیان کوٚر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔